فرمائے تھے. نحمدہ و نصلی علی رسول الکریم. حضرت الاستاد حضرت مولانا رحمت اللہ صاحب دامت برکاتہم جمعون تشریف ونی آس انشاء اللہ دستار بندی اور بیہ آس پتہ تہند بیان تر پتہ آس دعا تب پتہ آس نماز انشاء اللہ تم پتہ سب دیے جلسے اختتام پذیر. دون ترن کتن ان سے میں وضاحت دیت کریں دھیان تھو. دارالعلوم اسلامیہ پنجورہ یم حضرات یون گسن الحمد للہ کافی یون گسن تعلق دین سیت دینی ادارن سیت یہ دارالعلوم اس مکتب چہ شکل مز اکس کمرس مز بستی ہند نوجوان یون پڑھنے خاطر سہ کمرہ یل تنگ گو پت گئی بیس کمرس مز تم پت یل تت تنگی باسے اس یت جامعہ مسجد چھ درگاہ شریفس مز درگاہ شریفس سیت اور تم کس دمس پورس پہ پت پڑھنا واریہس کالس پت یم سات سردی ہند موسم آو چلے کلان تت اس تیر لگان واریہ تم پت دس اس گھا کن گرس یتس اس وندس پڑھنا ہو چلے کلان بہرحال اک صاحب گو تیار تم دس پرون مکان تہ پڑھنو ات پہ پڑھنا پرنس مکانس مز شام پتہ آسان در درس تفسیر اور صبح آسان تجوید قرات درج دور دور ستھی یم بستی ہند زیادہ تم پت پیو تمس گھر ولس سہ پرون مکان نہن تو درس تو گئی پہ بیس گھرس تم پت تی بیس کینچس کالس تو وری لگی ات مز تم پت کور اللہ تعالیٰ ہن انتظام یم بستی ہند حاج صب حاجی غلام قدر میر صب تم ترو اللہ تعالیٰ ہن دلس مز تمو دب بہ سا دم زمین امہ خاطر کہ تھی اکہ دہ اکس گھرس آسان بیس دہ بیس گھرس سہ آو پان ست تم آئی واریاں جائن زمین پن ات روڈس پہ تون بیس جائیں تہ بہرحال تو تم دب بہ سا دم یت زمین ٹور کنال پانچ کنال اتھے کٹ کوتا آس مگر چونکہ تم تس تمہ سات ذہنس مز کہین کہ مدرس کر ترقی یوت بڑ مدرس طلبا ان دور دور پہ مے اس بروٹھ ذہنس مز کہ دارالعلوم چھ دون تو ترین کلان مز چلان کی ات مسجد تسان ات درسگاہ تسان ات گھس روزن جائے تسن ات گھس بچن گند خطر فیلڈ تسن یہ اس مے ذہنس مز مگر چونکہ زمین اس کم مے دو چلو کرو بسم اللہ تم پہ اس بیاک صاحب تم تر کی زمین وقف محض خدا سند خطر اور حاجی صاحبن تر محض خدا سند رضا خطر وقف زمین پتہ پے کی مل تہ ہند مگر امہ باوجود اس کم تم پتہ اس مدرسس پتم سائڈ باغ اخ سہ پیو اس گڑ اڑہن ہین پتہ اڑہن پتہ اڑہن تم خطر پیو اس گڑ دور زمین ہن پتہ کوتہ تبادل چونکہ سہ پیو اس واریہن ورین نکھ والن تکیاز آز بروٹ شاید پانچ اٹھ وری آس نک کوتہ کال تم سات پیو سہ تقریباً تم پنچہن لچھن چونکہ ذریعہ آمدنی چھن کہین اللہ تعالیٰ سندس ناوس پہ پکان لہٰذا ہوں اس تعمیر کرت کہین سہ پرین بلڈنگ اس بنوت تھی کور پہ دم پور تھی تریم پور مسجد شریف اس دچن کھوڑ بنائے کی حجر تو یت مزن ون نم عربی درجات اور بھی حفظ و ناظرہ آسان چلان چونکہ واریہ اخراجات تسان نمن ثورن ضلع مز پلووم شوپین کلگوم تو اسلام آباد ہمن ثورن ضلع مز زن یہ حض یہ امہ انداز یہ دارالعلوم تمو دارالعلوم ساری کھت زیادہ طلبان تعداد یت مدرسس مز ساری کھت زیادہ تعداد دون زہ تعداد گھن کن سات کم زیادہ تسان وندس مز تعداد زیادہ ہوران امہ موجوب کہ وندس مزھ گورنمنٹ سکول کن لڑکن عارضی داخلہ دن تم چھان یہ حض یہ تم چھٹی آن جنوری فروری عارضی داخلہ دن ہوران تہند تعداد بیت کن ماسٹر طبقہ تم تھی عارضی داخلہ دن اساتذہ
الحمدللہ واریاہ وسات زو پوڑ وندس مز یت طلبا پوڑ واریاہ یم زن کالجن مز پڑھنے اس دکاندارو پوڑ درجے کی شیت وہر تہ اگر پڑھنی اس چھ تم انکار کرن کی لکٹ تین بڑ تین یون تہ لہٰذا اخراجات اس کافی اس لیے اس ہوک نہ تعمیر کرت کہین سوئی پرون تعمیر چھ بیس کی یم کمر بنمت اس زمین تنگی تک چھ شاخ کی یوز کور اللہ تعالیٰ ہن بیاکھ کرم کہ أکس جائے گو سودا زمینس مگر چونکہ یت چھ زمین واریاہ درج سارن چھ معلوم پتہ یل باغ زمین آس پی زیادہ پہن درج اس بقایا تم زمین واریاہ ون ٹور کنال علاوہ ہت زمین اخس تم دتمت باقی زس بالکل اتھے کٹ ون پڑا اور تہ پانے معلوم مشن ون ضرورت ہی کہ باغ زمین اخ کنال کوتا لائی تت کوتا قیمت گچھ ٹور کنال کی مرل یل آسن تت کوتا آس قیمت گومت لہذا چھ چونکہ معلوم اوس تہ کہین یہ اس میں ضروری تہ تان یہ شش واتن کہ یم زن احباب یم بستی ہند خصوص اور باقی ساری حضرات تم امی کے خیال تون کہ یہ قرض گوس جل جل نکھ وسن تعمیر سوال اس ہن ون دون ورین تعمیر ترین ورین کرت کیا یوتان اس قرض سوری نکھو اس امہ خاطر اخ یہ کہ کان دپ زمین مرل ز مرل بحث دم ات اگر کان ہتھی روپی دی پنچائی دی روپے خدا سند وتہ من سہ کم کی دارنم دیوبندس من گھن جلس اخ نفر آو ٹھول ہیت ٹھول حس کوکر ٹھول تم دس چند بہر لکے حیران دے ٹھول ہیت آمد یہ بڑ خبر کت دے ٹھول دمو بول کیا دس ون سا ٹھول کس ہے سیدھی کتھا تم زمان ٹھول ورن آن مگر لک گئے حیران ہند اخلاص وچت تر تج بول شاید گو ترین ہتن کچن اخ آ دن ہے بن یہ ٹھول یہ برکت وول ٹھول یہ آمد بچار یہ بڑ خبر کت پہ اتھے کچھ روپے دی کان اٹھان دی کان مگر قبول گھس پروردگار کر لہٰذا تھی سارے حضرات ذہنس من تھون کہ یہ قرض اس دسمبر تعین نکھ والن ات من کرو تھی ضرور شمولیت پن والدین ہم اسلاف تہندی عیسال ثواب خطر بیچ صدقے جاریہ یہ گھر ضرور تھو وچو کان کھانا بت پن سہ صدقہ مگر جاریہ چھ جاریہ گو اس چلونے روز سہ گو مثلاً مسجد بنون یہ چلون زمین دن مسجد خطر مدرسس خطر چلون انسان آس درامت دنیا من مگر ثواب روزس چلون اتھے کٹ زمین صدقہ جاریہ آسان ات من ضروری تو یہ ات من مدد کر ان شاء اللہ المستعان دم کت یہ کہ آز نقلی بیمار تاریہ آسان تون آٹو من تاز گو پور ثابت حس تم سمبرا پونس لک بچیر دپان ہے خبر کس بیمار سمبرا پونس اس چند کرنے کن گھن یہ علاقہ والن پتہ مگر مش لک فون کر کہ چان نفر حس یور آمت اس دت تم چند مطلب کہ اس نے نفرے کان سوز اور دپان حس تم ون سو دن فلان صبن تو تین ون کم صبن صرف دپان مفتی صبن سوز سہ ہے کان تھی بہرحال لک بچار دن تک شک کی اطمینان کر مگر اطمینان گھس نت اکس پہ کر کم موجود تشن پہ یہ سوزی اگر رسید تہ بک تہ کان یہ مدرس تمس تہ گھن چند دن کہین کی رسید بک آج کن تہ جائیں بنان بہت درخواست کر کہ پونس گھس نو سون ضائع گھن کہین اور اگر پان تھی ہیت یو قدمن ملو سبا ثواب ان شاء اللہ صحابہ کرام پانے یور گھن مسجد نبویس مزہ ڈیر جمع گومت اشر خزر آن تک ڈیرن ہند ڈیر صاحب صاحب پانے انان ام سی عظمت سنس دلس من دین تہ کہ زان دین محتاج کی بلکہ ضلع پنس پانس اس محتاج کمک دینک دینی ادارن ہند ہاں اعلان کرن ستین تان کت واتن لہذا واتن یہ کت تہ تان پانے یو تھی ہیت فون کرو تو اتی واتی پن اطمینان سان رسید نیو یا اگر آج دور دور ترا ستھی واریا بینکس من تم پرسن بینک اکاؤنٹ کیا حض تو صدقہ زکات دیو صدقہ زکات تراو اس مدبخس مگر زمین اگر ہین آس تک ہوں صدقہ زکات لگت کی تر گھس آن کیا چند گئی اخ دم چیز اگر ون چند دی کان ساس دی زاس دی ثور ساس دی مگر وزم اگر کنس گنجائش آئے سی وزم دب بہ دم تین روپیہ لچھ وزم تہ دس مارچس من اس وقت متعین کر ان شاء اللہ تمے ساتھ دموس سوال تمس کیا مل ایک شخص دت روپیہ لچھ خدا سی وتم تمس مل ثواب اس وزم دی تمس کیا مل وار بوزو
یوس وزم دی رات خطر کیا دی تمس میل پر دو لچک ثواب پر دو ہمس میون لچک ثواب اکی دو صدقہ جاریہ چھس یمس پر دو لچ اگر پت دپس ہے پندہ دو دی بی مہلت یم بنے پانچ تجی دو امیک مانے گو ایم دی پانچ تجی لچ کت بی نین پن پونس واپس کتا نفاس مز ات کیا وجوہات یہ الگ مسلہ کہ یہ چھ لکھت کتابن مز سہ گو یہ زکات صدقہ انسان دون تمس پتہ مے دت واپس چھ رٹن مگر اس وزم دون چھ نا سہ مطلب پن پونس دون تمس زکات نکھ واجم صدقہ نکھ ولم سہ دون دپن نہ یہ تان بکار تہ توے چھ ثواب تھوت اللہ تعالیٰ زیادہ دوم چیز مدرسس چھ تقریباً یہ حاضر پنچہ مقادب چلان کچ مختلف جائن مثلاً کۄلگٲمۍ علاقن منٛز چھِ اسہِ کۄنٛڈ علاقن منٛز چھِ اسہِ یپٲرۍ دوٗر دراز علاقن منٛز چھِ اسہِ پٕنٛژٕہ مکتب الحمدُاللہ تِمن مکتبن منٛز چھِ حافظ کلام اللہ تہِ نیران حالانکہِ تِم چھِ آسان دۄہس پران انگلش میٖڈیمن منٛز مگر محنت چھِ تتھ منٛز چھِ واریاہ کوٚر مکمل قرآن پاک حفظ سورہ یاسین خبر کتٮ۪ن بچن ہٕنٛدۍ مکاتب چلان اسہِ الگ لڑکین ہٕنٛدۍ لڑکن ہٕنٛدۍ چھِ چلان الگ یِم پٕنٛژٕہ مکاتب اسہِ دوٗر دوٗر چلان چھِ اتھ منٛز چھِ کینٛہہ اِمدٲدی کینٛہہ چھِ غیر اِمدٲدی اِمدٲدی مانے گوٚو تِمن چھِ أسۍ وظیٖفہٕ دِوان ییٚتے پٮ۪ٹھ تِم چھِ یِوان دۄیہِ ریٚتۍ ترٛیٚیہِ ریٚتۍ اَسہِ چھِ آسان پَتہ کہِ اہن سا ترٛےٚ رٮ۪تھ چھِ أسۍ بقایا أسۍ چھِ تِمن گویا تنخواہ دِوان ییٚتہِ پٮ۪ٹھ کیٛازِ تِمن بٔستِین منٛز چھُنہٕ تَتہِ اِنتِظام تِمن کِہیٖنۍ مثلاً غُربت چھِ یا لُکھ چھِنہٕ دِوان کِہیٖنۍ توجوٗ چھُنہٕ کران کِہیٖنۍ تہٕ یہِ سورُے ووٚن مےٚ اَمہِ موٗجوٗب تاکہِ تۄہہِ روزِ ذہنس منٛز کہِ مدرسس کۭژاہ ضروٗرت چھِ اِنشاء اللہ المُستان أسۍ کرو یہِ مدرسٕچ ضروٗرت پوٗرٕ اللہ تبارک تعالیٰ کَرِو تۄہہِ بہتریٖن بدل عطا. اہن حظ یہِ کہِ وۄنۍ پرناو شریٖف.